یہِ حظ ؤنِو، تۄہہِ کَرو بہٕ کوسچن اَکھ وٕنکیٚنَس۔ اچھا۔ خانٛدر کر چھُو تۄہہِ کَرُن؟ یہِ چھُ ساروِیَن وٕنکیٚنَس پوٗرٕ کشمیٖرَس کوسچن دٮ۪ماغَس منٛز۔ ادریس میٖرن۔ ادریس میٖرن، سُہ کُس چھُ؟ کٲشُر بوے۔ کٲشُر بوے۔ بس۔ JK09 والٮ۪ن ڈرایورن چھِ سٲری کھوژان۔ عٲش، عٲش کران یِم۔ بیٚیہِ دَپان چھِ راسِک بھائی، تُہۍ کٔرِو عٲش۔ صحیح، صحیح۔ بہٕ چھُس أمۍ سٕنٛدۍ عٲش، یِم کٕم عٲش ٲسۍ کرناوان۔ یِمن چھِ واریاہ گُرۍ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ الحمدللہ، کچھ ٹائم پہلے میرے فیس بک پیج پر 100K followers complete ہوئے۔ واریاہ ٲسۍ کران میسیج، راسِک بھائی، 100K celebration کٔرٕتھ نہٕ ژےٚ کینٛہہ۔ تو آز کرو أسۍ 100K celebration. مےٚ سۭتۍ چھُ وٕنکیٚنَس احسان بھائی۔ کیسے ہو بھائی؟ بھائی بڑھیا۔ کنگریچولیشن ہے کہ آپ کے 100K complete ہوئے تھے۔ کافی سارے لوگ بول رہے تھے کہ بھائی، 100K پہ نا ایک سیلیبریشن ہونا چاہیے، کیونکہ آپ کو پتہ ہے کہ ہمارے اس سیلیبریشن میں ایک اسپیشل گیسٹ آنے والا ہے، اس کا بھی ویٹ کرنا ضروری تھا، کیونکہ ہم بھی ایسے نہیں کر سکتے تھے، اس کا بھی ٹائم دیکھنا تھا۔ خیر، وہ بھی آ رہا ہے، تو وہ راسِک بھائی بولے گا کہ کون آ رہا ہے آج۔ اَسہِ چھُ اکھ سپیشل گیسٹ یِنہٕ وول، تٔمِس چھُ ناو ادریس میٖر، یُس تُہۍ سٲری ٲسِو زانان، بوٚڑ کریٹر چھُ کشمیٖرَس منٛز۔ چلو بھائی، شکریہ یہاں آنے کے لیے۔ فی الحال ہم اسی کا ویٹ کر رہے ہیں۔ آج کے ولاگ میں کافی زیادہ مزہ آنے والا ہے۔ اگر آپ میری چینل پہ نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ شکریہ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ ہم اس والی بائیک پر کپوارہ جائیں گے، احسان بھائی کی بائیک ہے۔ چلو بھائی، چلو۔ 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 پتہٕ گژھِ ژیر۔ آرام سے چلنا بھائی۔ بالکل بھائی، آرام سے۔ السلام علیکم ورحمۃ اللہ۔ اَسہِ چھا نیرُن اور کِنہٕ؟ أسۍ نیرو توٗرۍ وۄنۍ۔ فاینلی ادریس بھائی تہِ سمکھیو اَسہِ۔ شکریہ حظ۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ یور۔ ارے شکریہ۔ ابھی کہاں جانا ہے ہمیں بھائی؟ ابھی پہلے ہم جائیں گے فیضان بھائی سے ملنے، فیضان بھائی جس کی وہ اوڈ آئیز ہے، تو اس سے ملیں گے۔ اور اس کے بعد راسِک بھائی کا 100K complete ہو گیا ہے۔ کینٛہہ ٹایم برونٛہہ گٔیہِ اکھ ویٖڈیو وایرل، فیضان بھائی، سُہ چھُ کۄپوارِ کُے، ییٚمِس ٹوٗ کلر آیز چھِ۔ فی الحال چھِ اَسہِ توٗرۍ گژھُن۔ فی الحال گژھو أسۍ توٗرۍ، تَمہِ پَتہٕ کَرو أسۍ سیلیبریٹ، ہاں۔ چلو ٹھیٖک بھائی۔ ژٕ کَتھ کلاس چھُکھ پَران؟ نرسری۔ نرسری۔ چلو۔ ژےٚ کٔمۍ بَنایے گۄڈٕنیُک ویٖڈیو؟ ادریس میٖرن۔ ادریس میٖرن؟ سُہ کُس چھُ؟ ژٕ۔ یہِ کُس چھُ یہِ؟ مےٚ زانکھا؟ کٲشُر بوے۔ کٲشُر بوے۔ بس۔ یہِ چھُے قٕسمت۔ عیٖد پٮ۪ٹھ پیوٚو نہٕ ژےٚ کٲشُر بوے یاد کینٛہہ۔ فیضان بھائی انسٹاگرام I D تہِ کٔرۍزیو فالو۔ فیضو 7487 چھُ اَتھ ناو، فالو کٔرۍزیو ضروٗر۔ تو گایز، فاینلی وٲتۍ أسۍ یور D9 پٮ۪ٹھ۔ سیلیبریشن چھِ اَسہِ ییٚتی کَرٕنۍ۔ باقٕے فرٛٮ۪نٛڈٕز تہِ چھِ ییٚتہِ، عامر بھائی، عاقب بھائی۔ ڈسٹرکٹ 9، ہاں؟ ڈسٹرکٹ 9۔ سیٖریل۔ JK09۔ نٔیِم سیٖریل یِوان۔ مگر 9 والٮ۪ن ڈرایورن چھِ سٲری کھوژان۔ JK09، ہاں؟ ہاں، ہیپی 100K۔ اَصٕل چیٖز منٛز، ہیپی برتھ ڈے۔ بہٕ کھوٗژُس پانہٕ، مےٚ درٛاو۔ مےٚ کھیٚنٲیِو نا دانہِ۔ ؤلِو، کھیٚیِو نا۔ لۄکُٹ اوس یہِ أمِس بِچٲرِس۔ یہِ چھُ 12 مِنٹ صبر کٔرِتھ آمُت۔ بہٕ اوسُس پانہٕ اَتھ رَٹُن۔ ؤلِو حظ۔ یُتھ ژےٚ وۄنۍ خانٛدر ٲسی، ہا؟ ژٕ سونٛچ۔ کۄپوٲرۍ ٲسۍ أسۍ سال، ؤلِو حظ۔ خبر ژےٚ ٲسیا تَمہِ دۄہ پانَس سال؟ کھانا وانا لگ گیا، ابھی پہلے ہم کھانا کھائیں گے۔ اور یہ جی بھائی۔ تُہۍ کٔرِو عٲش۔ عٲش، عٲش کران یِم۔ بیٚیہِ دَپان چھِ راسِک بھائی، تُہۍ کٔرِو عٲش۔ صحیح، صحیح۔ بہٕ چھُس أمۍ سٕنٛدۍ عٲش، یِم کٕم عٲش ٲسۍ کرناوان۔ یِمن چھِ واریاہ گُرۍ۔ 100K celebration ٲس اَسہِ ییٚتی تھٲومٕژ D9 پٮ۪ٹھ۔ یہِ چھِ D9 owner. ییٚتہِ چھِ زبردست ٹیسٹ، بِریانی ہیٚکِو تُہۍ کھٮ۪تھ، چاہے پیٖزا، چاہے موموز، کینٛہہ تہِ۔ ٹیسٹ چھُ زبردست۔ کیُتھ باسیو تۄہہِ؟ واریاہ اَصٕل۔ تُہۍ ہیٚکِو یور وِزِٹ کٔرِتھ، D9 cafe, Kupwara hospital روڈَس پٮ۪ٹھ چھِ یہِ۔ ہوم ڈِلؤری تہِ چھُوا تُہۍ کران؟ ہوم ڈِلؤری تہِ چھِ کران پننِس ایریاہَس۔ ڈِسٹرکٹس کٮ۪ن ایریاز؟ پوٗرٕ ڈِسٹرکٹس نہٕ کِہیٖنۍ، یُس کُپوارہ تحصیٖل چھِ، اَتھ چھِ أسۍ 200 ایبو یُس اَسہِ آرڈر چھِ آسان، سُہ چھِ أسۍ، تَتھ چھِ أسۍ فرٛی آف کاسٹ دِوان، ڈِلؤری چارجِز چھِ أسۍ تَتھ رَٹان کِہیٖنۍ، چاہے کوٗتاہ تہِ دوٗر آسہِ۔ Free of cost. Free of cost, 200 above یُس اَسہِ آرڈر آسہِ۔ اہن حظ۔ تَتھ چھِ أسۍ دِوان فرٛی ڈِلؤری۔ باقٕے تُہۍ ہیٚکِو یور وِزِٹ کٔرِتھ۔ تو جی بھائی، سیلیبریشن وغیرہ تو ہم نے کر لیا۔ ابھی میں ہوں گوہر بھائی کے پاس۔ گوہر بھائی، کافی زبردست سیلیبریشن ہوا بھائی، کافی مزہ آیا بھائی۔ کھانے میں کافی اچھا ٹیسٹ تھا بھائی، کافی زبردست ٹیسٹ تھا بھائی۔ خیر، ادریس بھائی نے بھی کافی تعریف کی ہے، کافی اچھا ٹیسٹ تھا کھانے کا۔ تو یہ چھوٹا موٹا سیلیبریشن تھا ہمارا، تو I hope کہ آپ لوگوں کو بھی کافی پسند آیا ہوگا۔ خیر، ابھی تھوڑا سا فوٹو شوٹ وغیرہ کریں گے اور تھوڑا سا آگے جائیں گے، then after بھائی دیکھتے ہیں کیسا کیا رہتا ہے۔ باقی ابھی ایکچولی ہم نے آج کوئی میٹ اپ وغیرہ نہیں رکھا تھا، نارملی ہم نے آج نا ایک سیلیبریشن رکھا تھا۔ آپ کو پتا ہے کہ راسک بھائی کے نا 100K complete ہو چکے تھے، تو یہ تو بنتا تھا بھائی چھوٹا موٹا سیلیبریشن۔ کافی مزہ آیا، کافی اچھا ٹیسٹ تھا۔ تو ہم آئے تھے D9 پہ، جو کہ کافی اچھا ٹیسٹ تھا کھانے کا۔ تو جی بھائی، اگر کسی کو بھی آنا ہے تو وہ آ سکتا ہے، جو کہ ہاسپٹل روڈ پہ ہے D9، ٹھیک ہے۔ بہٕ چھُسو وَنان، آز بِہِو ییٚتی راتَس۔ اچھا، ٹھیٖک، ٹھیٖک، اِنشاءاللہ بہٕ یِمہٕ نیکسٹ ٹایم۔ آز تَمہِ دۄہ مہٕ حظ یہِ کٲشُر کۄکُر، ٹھیٖک چھا؟ عٲش کٔرِتھ حظ۔ یہِ حظ ؤنِو، تۄہہِ کَرو بہٕ کوسچن اَکھ وٕنکیٚنَس۔ اچھا۔ خانٛدر کر چھُو تۄہہِ کَرُن؟ یہِ چھُ ساروِیَن وٕنکیٚنَس پوٗرٕ کشمیٖرَس کوسچن دٮ۪ماغَس منٛز۔ تِہِنٛدِ بدلہٕ ووٚن مےٚ پانَے۔ اچھا، اِنشاءاللہ، ییٚلہِ قسمتَس منٛز آسہِ، اللہ تعالیٰ ہَن تھوٚومُت آسہِ، ویسے تیٲری چھِ چلان، جلدی اِنشاءاللہ۔ مُبارک، مُبارک، ایڈوانس مُبارک۔ ایڈوانس مُبارک۔ تو فی الحال وۄنۍ یِمو آز بِہِو، تُہۍ چھِو نہٕ مانان کینٛہہ۔ نہ، اِنشاءاللہ نیکسٹ ٹایم۔ چلو، کپوارہ آ کے کیسا لگا؟ بہت زبردست، مزہ آیا۔ کپوارہ کے لوگوں کے لیے لو you. تو دوستو، ییٚتہِ سَمکھیو مےٚ سبسکرایبر اکھ، تُہۍ چھِو حظ ویٖڈیو وٕچھان؟ اہن حظ، آ۔ چلو، تُہُنٛد گژھِ آسُن ہمیشہ سپورٹ۔ باقٕے تُہۍ چھِو وٕنکیٚنَس درٛامٕتۍ پننہِ کامہِ پٮ۪ٹھ۔ خۄدا صٲب کٔرِنو آباد۔ الحمدللہ، 100K celebration ہم نے کی۔ ابھی میں پہنچا اپنے گھر۔ ییٚتہِ پیٚیہِ مےٚ نظر باغس کُن۔ باغس منٛز چھُکھ واریاہن کُجن کٹٲے کٔرمٕژ، کیازِ کہِ شیٖنس پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ بروسہٕ، شیٖن کمہِ وِزِ پیٚیہِ۔ یُس اَسہِ باغس چھِنہ کٹٲے کران، یہِ چھُ زبردست ایکسپٲرٹ۔ وہ سوپور میں رہتا ہے وہ بندہ۔ سُہ چھُ یِوان پرٛٮ۪تھ کُنہِ ؤری سٲنِس باغس کران کٹٲے۔ سُہ چھُ سوپورٕ روزان، ایکسپٲرٹ چھُ سُہ زبردست۔ کینٛژن کُجن چھِ وٕنہِ کٹٲے کرنَے، وٕنہِ لگہِ پگاہ دۄہ۔ پگاہ دۄہ لگہِ، پتہٕ مۄکلاوَن یِم۔ تو جی گائز، آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ I hope آپ دوستوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آزُک ولاگ پسند اوٚن نا، میون فیس بُک پیج کٔرۍزیو ضروٗر فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔